اچھا یہ چھ باد یہ گئی وار وار بس گور بس وار دینس بس ترات نہ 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 اللہ کل تے چھس مان ما کوئی تے چھس بس میں یوں سے ونان تی شی نہ پے نہ چھ زمان کا ہر گڈی بن ہا گڈ بن کنے ہا یہ چھ کا مکان تے جو ہے گو مکان نی واش نہ سایہ بن کا چھن رکے نو ماش اللہ کل وار کل ہندی سور یہ گو سور یہ آ سچ وان وچھو لڑکی چھ کیوت کیا ہا لڑکا سا نوند بو ہے ایسا ہے کہ تعالی نظر چھ لڑکس پٹھیا ہا ڈیپینڈ لڑکی مے چاہیے مکان کا اس کیا کہے بس یہ گو ایمن مین جٹ اشا مش انٹری گس اندر کم چھ بو یا بو چھ انٹری گس تھا گس مکان چھ ہے مکان چھ تے کٹ ہا ہاں مکان سچ چھ بڑا سا ہے مولی کوئی اے یہ چھتا رمان کاک ای یک جز یک جز یا چوک ای دادا باز تپرانا السلام علیکم و علیکم سلام السلام علیکم و علیکم می چھو تہ گھر ٹھیک سی اچھا ٹھیک والیکم کس ٹھیک سی اچھا ٹھیک گھر چھو ٹھیک شکر بو انکل کے وسے بیاز بیاز رڈس لگی تھوس بے چوز تے شکر شکر اللہ تعالی کو ٹھیک پٹ بچ بچ چوز ٹھیک ا دے کھڑا کا چون اس یوے کیا سا گومس کوڑے ا پھاج جائے سن کوشر پڑ مول مول اچھا سن کوشر پڑ سن ا نہ ام لڑکاس وشنی اس تل جو سلا وات بڑا چیک اپ ضرورت ات لگے اچھا گھر جو ٹھیک ہاں سر جی ٹھیک سر رات ہو کا دل گئے پر رات ہس لوگس آو چے کہ نٹی نٹی کھارے جا گھرے اوس آو پھم رات اچھا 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 اسو بوسا یا جہاز شو ہن جی اون ناو گو تری موشور ہاں نہ ٹھیک پٹھ ہس سر جی ٹھیک چلا اچھا سر رب سر کرن منش رب آسان تی سن چ حقیقت ہا جی آو سوال کر تو یت کنے سچ پھلن جی لڑکن اب سب من پارس کوڑ ہسا گسی بجا آش کر مگر می تو اس بھروسے بھی پوز جنا من با کو پوز با قران با پوز من تا پے دی اوس بھروسے ہندس بندس لڑکا جو زبردست اپی وچھی مار تے ہائیں اکا جو چون با ہسا بگا کر سوتے وچھم بانا کر سوری سو چلا نہ کرے تم سے ہوا مے گھر تم سیوا مے دادا پانے کھوڑ گژھ تہ کر پگا اگر ٹھیک پگا پانچ چاہ چائے چمان اسمو کیا ہے چسا اکھ بالا اچھا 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 تے پٹ چائے بوز وڑ رہی بے باقی چھوا کر بس دا کھارا کا چون از اللہ تعالی کرنے وارت وتھے نے اچھا چائے دم چھا کافی چائے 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 اچھا کور چھا کیا بورمت اس تبی ہا چھ فورمز گریجویشن ہشت چلا چلا ٹھیک ٹھیک وان سا ایم یہ کتاب ون کیا چھ کورمت کوئی تبی گریجویشن کرمت ابھی جی تم چھ گریجویشن کرمت اصلا کور سلیم صاحب 15 اس پت ہائے نا اصلا اصل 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 قران اس بچا اگر گریجویشن کرم اصل با کھدا تو گریجویشن پر پر دسنا خزم اے ساکر پانا چچا یا نار تر چگا چچا کی تجو آزا گڑا چچا کی میچ پچ دے بوچ کر کا چل سا ہوڑی نا سسامر پانا گچ چلا ٹر چرس کو چم ٹینشن اصل اصل قران اس تو زنم تھو چکر کام چ بلاوتن یہ لڑکا اچھا لڑکا اس تہ بتھ گاڑی کھسن بتھ بن گڑ اس چھنا گڑ سوت کی لڑکا بلاون سے یوڑ یہ وچھس پانی اصل اصل قران اس بدا گبوچت گو اصل کار ود لگے نیم پہ لگن وا دا جاب گزان تا وے چم دوہ ہم کو کنجا کا اس وقت دی چوتس تکلیف بیچائی ہے اے بجے تا چ کا من اجا مول بجا اجا مول یوت کران قران اس کران اجا مول ام جے کدا کھا کے ترا نہ بخت بڑی چھ بخت بڑی ہاں باچے ما تاڑے باچے سارے سارے کا چھ می لڑکا سوال ہاں انتا زبا ہاں رٹن تلائی اوڑی وعلیکم السلام گوبر وارے تج پر کر کو اچھا وارے ٹھیک پٹ چھ نمسکار ام چھ پٹ وار پٹ جو ائی چھ دو لڑکا اچھا یو میں پٹ بلٹ تھوڑا چھ مطلب راسکنڈ یہ ٹھیک ہے لاکوٹ چھ لاکوٹ با کھدا لاکوٹ مجھے مگر میں خاندان مر کیا تم تو تھوڑا پرابلم تھا بوچھ اچھا گوبر کیا کر اپ کام کر ہے اچھا اس بزنس پن میں کوس بزنس گارڈن کھوان کنا اچھا خوش ہے میں چھ بونی ٹی ورا ایم ٹی تموکھا و موکھا ماش چھ ما اج چھ لڑکا تا و لڑکن کیا جا چھ کوئی نہ نہ کا قصے سو چھ دوت دان رچمس تن پر حقیقت سموکنگ سے چھ میں نفرت تم چھ ماج تو توت پھیران یت نہ کہ چھ چھ خاندر کر بے شک کوڑ کنی کوڑن بے شک کوڑ مگر وچھ مہربانی
یعنی ژٕ تموک آسکھ چیٚوان باقٕے چیٖز کران اکھ چھُ اکھ اکھ کتھا کرا وا زوم دے اکھ ون حظ مےٚ چھُ لگان تتھ تاونس نہ ژےٚ چھی پانس بٕتھِ تلے باسان ژےٚ پتہ مےٚ چھے نہٕ ججر تہ شرا کران نبر مےٚ چھُ ججر تھاوُن اسہِ چھُنہٕ گرس منٛز یہِ اصوٗلٕے تھوٚمُت ججر تھاوُن ٹھیٖک چھُ اصل حظ اصل محنت گژھِ کرٕنۍ رۄپیہِ دہ زینہِ اتی چھُ لُکو موج تہِ چھے واریاہ زیادٕ اوسُے مےٚ تالے اصل موج بوٗزتا گوبرا گُلہٕ کاک گوٚو یِہوے چھُ وُنہِ پٮ۪ٹھ صُبحس اَتہِ مےٚ ژھٕنکھ تاوان کَرِ خش پَتہٕ صُبحس ژےٚ دِتُن مےٚ تہِ یِتھ پٲٹھۍ چھُ یہِ باسان شریٖف وۄنۍ چھُ کوٗر گۄڈٕ خۄدایَس آسان حوالہٕ تَمہِ پَتہٕ چھِ أمِس بَچَس آسان یہِ حوالہٕ ہے مین کوٗر مین کوٗر برونٛٹھ کَنۍ وۄنۍ ژےٚ مےٚ اَتہِ مکان تہِ وُچھُتھ لڑکہٕ چھُ ہیٚکان موج اوسُس اَمہِ برونٛٹھ موج چھِ پانَس تام بہٕ کَر کیٛاہ کَرَکھ کَر تہٕ بِسمِللہ کٔرِتھ پَتہٕ روٗدی ژٕ گۄڈٕ خۄداے تَمہِ پَتہٕ ژٕ بہٕ ییٚتہِ ژےٚ چھُ سورُے ذِموار ژٕ دِوان ٹھیٖک وۄنۍ کَر یہِ اکھ چیٖز کٲم أمۍ وُچھ لٔڑکہٕ وۄنۍ پرٛژھ بہٕ گُلہٕ کاکَس تہِ مَشوَر ژےٚ تہِ پرٛژھے بہٕ مَشوَر اہن حظ زٕ دۄہ ژور دۄہ چھِ لَگٲنی یہِ چھُ اَتھ چھُ یہِ چھُ آسان وُمرِس گنٛڈ گنٛڈ بہٕ وَنہٕ کِہیٖنۍ بہٕ کیٛاہ وَنہٕ اَتھ کارَس چھُ کار آسان وٕچھو تہٕ پَتہٕ کَرو أسۍ اِنشاء اللہ رحمٰن کٲم پَتہٕ کَرو أسۍ ڈیٹ ویٹ مُقرر پونٛسہٕ ڈیٹ کَرو أسۍ تۄہہِ ہا تَتھ زورٕے یار چھا ٹھیٖک ژےٚ تَتھ چھُ مےٚ پُلومُت ژےٚ کیٛاہ کَرکھ مطلب بَتہٕ پھولا کھیٚیو بَرابر گاڑِ نِیِو گاڑِ اَتھ حظ نیرِو خۄدایَس حظ نیرو أسۍ کَرو مَشورٕ بہٕ وَنہٕ ژےٚ شیٚش بیٚیہِ واپَس یا ٹیلی فونٕے کَرٕ بہٕ ژےٚ اچھا تُل بہٕ تِمن کِتھ پٲٹھۍ سۭتۍ وۄتھ وَلا کیٛاہ نیٚتھا خۄدایَس حال یہِ گٔے وۄنۍ یِمہ ییٚتہِ مےٚ تَل لاجے یِم لَڑٲے اَے گوے کیٛاہ ترٛٹھ اوس ہے وۄنۍ چھُ نوٚش کَرنہٕ سۄ کَرِ یہِ تہٕ سۄ کَتھ ژےٚ پانَس رَٹھ چھِ مےٚ تالہِ درٛاو مَس چانہِ سۭتۍ مےٚ اوس تیُتھ مَس اَژا اَمی بَلاے کوٚڑ یہِ تہِ أمِس کٔٹِس کَرنہٕ کُنہِ جایہِ یہِ چھِ زہرِ لال پانَس کِژھ اَے وٕنے پوژھے اَتھ ژےٚ چھے أمِس اَتھ رَدٕ ظٲہِر اے گۄنہ شامَت کیٛاہ وَنے بہٕ بہٕ چھُس پاگل کوٚرُس بہٕ بیٚیہِ ہَسا چھُس سَنان بہٕ بیٚیہِ نٮ۪بر کُن چَکرا بہٕ چھُ کیٛاہ دٔلیٖل چھُ نیٚبرۍ کِنۍ خبر درٛایا پٔژھۍ آے موجا لَگہِ یِم آے نَمبر کۄٹَن کیٛاہ پٲٹھۍ گژھان